نکس متعلق فرمو رب کائنات نکاح گھ تمن کورن سم پسند آ زبز پانون سمکھاون نکاح بروٹ یہ جائز صحابی کڑ واپس محمد رسول اللہ یل صحابی آو دمس یا رسول اللہ صلی اللہ علیہ وسلم مہ فلن کور ستن کر نکاح دمس انظر تا الیہا وچھتن دمس من حض وچھین ون یا رسول اللہ دمس فنظر الیہا گڑ وچھن کور فإن في أعين الأنصار شيئا تكاج أنصار چن اکثر زنان نو ساسا اچ تکلیف وان چو سوال اگر لڑک تے لڑکی سمکھے یم چو سمکھن مالس تھی بھائیس تھی مامس تھی یا پترس تھی الگ سمکھن چن شریعت اجازت دیوان نمبر نمبر اگر یم زبز پانون سمکھان چ یم وچھان کیا چھ یہ ظاہر آسم تی وچھا اتو یہ طرح فکری اگر کور امس لڑکس تھی کات کر خبر زبان چھ سا یما امس ما سو توتلا پن یما کج امس مز ما کب یہ سوری اتی گسان ظاہر مگر اگر یم اب اس نکاح کرت نیر نکاح کامیاب کہ ناکام نکاح ناکام وان یوت بزرگ بہت دپان اکہ یم یت جائے حیث ماشاء اللہ یمن پرسو تھی یمو یل نکاح چھنا کورمت یہندو مالو چھ کورمت پنن بچن نکاح بچس اوس تیتس کالس پئی آسان اس کت چھ کورمت یتس کالس نہ بچس خاندارن گھر اس واتا پت اوس تمس گھر لگا پائی مے کمس سیت چھ مول کن مگر تمن نکانس اللہ تعالی برکت تمن نکاح مز نو گو اختلاف نو گو طلاق نہ گئی لڑائی تم نکاح چھ ون تہ برقرار آز آو سنس دورس مز طلاق طلاق رتس چھ کور آباد دوم رت چھ کور غیر آباد پندہن دہن مز چھ کور ٹھیک شرحم دہ چھ دیوان لڑکہ طلاق تکیاز اس چھ مغربی دورس کن پکا یوت اس مغربی دورس کن پکو تیوت چھ دین اسلام نش دور گسان اللہ تعالیٰ دین صحیح قدم پر عمل کرن توفیق ون چھ تمن کورن ست نکاح کرن یم پسند آس مگر امس کور ہن نکاح چھ نہ تیتس کالس جائز یتس کالس تہ امس کور ولی آ ولی فرمو رسول اللہ صلی اللہ علیہ وسلم فرمک ولی سن اجازت ورے چھ نکاح گسان کہ ولی چھ یت جائے سان ہمشیرس مام ام سن وکالت چھ جائز گوڈنیک حق اس تھا مول چونکہ مول یم دنیا درامت یہ ربس کرو دعا اے اللہ ام سنس مالس کر مغفر پروردگار یم تہ اموات درامت رب تم سارنی کر مغفر ات معاملس اندر دویم حق بائس اگر نہ بوئے آس تیل گو پتر اگر نہ پتر آس تیل چھو ما ترتیب سان چھ دین آمت دن ترتیب سان گس مسلمان عمل تہ کر یہ چھ مالس آسا اکثر خیال اگر نہ مام تھاون وکیل یا گواہ سہ گھس مے نارا پتہ دپا مولی صاحب ام آج یہ رچم ٹھیک ام یہ رچم پت کیا گو نا ام آج یہ پچم اگر نہ بون مام امس وکیل تھاون یہ گھم ناراض اگر مام ناراض گھس تو پرواہ گھس نہ بھر ناراض گھس نہ گھن حضرت اللہ مگر اس نکاح سمجھا فارمیلٹی یہ عادت ول مکلاو دون منٹن مز دہن منٹن مز یت پڑھن خوش گھس تر پڑھن مکلاو اللہ تعالیٰ دین صحیح قدم پر عمل کر توفیق